علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید چھم تُہۍ سٲری ٲسِو پن پننیو گرو منٛز ٹھیٖک پٲٹھۍ۔ آز چھِ پرٕنۍ أسۍ ژوٗرمہِ جمٲژ ہٕنٛز کٲشِر کِتاب۔ اَمہِ سبق پرنہٕ برونٛٹھ دِمہٕ بہٕ تۄہہِ پنُن تعارُف۔ بہٕ چھُس تُہُنٛد اُستاد محمد شفیع میٖر، یُس گورنمنٹ ایس اے مُقدمالہ ہری پورس منٛز کٲم کران چھُ۔ اَسہِ چھُ ایجوکیشن زون لنگیٹ تہٕ کلسٹر ہیڈ چھُ اَسہِ ہری پورہ۔ ٹاٹھیو بچو، کٔرۍتو تُہۍ پنٕنۍ ژوٗرمہِ جمٲژ ہٕنٛز کٲشِر کِتاب نٮ۪بر تہٕ آز پرو أسۍ اَمیُک نوٚو سبق اکھ، یَتھ ناو چھُ گرٕ۔ تُہۍ کٔرۍتو کٲم، تُہۍ کٔرۍتو پنُن پیج نمبر 21، یعنی کہِ پیج نمبر 21۔ أسۍ کرو سٹارٹ پنُن سبق۔ گرٕ۔ گرٕ چھِ أسۍ وَنان تَتھ، یَتھ منٛز أسۍ روزان چھِ۔ یعنی کہِ گرٕ چھُ مکان، یَتھ مکانَس منٛز أسۍ روزان چھِ۔ کانٛہہ چھُ روزان محلَس منٛز، کانٛہہ چھُ روزان سیوٚد سادٕ مکانَس منٛز، کانٛہہ چھُ روزان لۄکچہِ جھونپڑی منٛز۔ یِم سٲری گٔے پَن پَنٕنۍ گرٕ۔ اگر أسۍ جاناوار وٕچھو، أڑۍ جاناوار چھِ روزان آلٮ۪ن منٛز تہٕ أڑۍ چھِ روزان پن پننٮ۪ن باقین باقین، یعنی کہِ دۄسن منٛز، أڑۍ چھِ روزان واجن منٛز، أڑۍ چھِ روزان جنگلو مٔنٛزۍ، یعنی کہِ پرٛٮ۪تھ کٲنٛسہِ چھُ آسان پن پنُن گرٕ۔ اَتھ چھِ پٮ۪ٹھ کَنۍ کینٛہہ لفظ، ٹوٹھ، آنپ، وٲج، طبیل، مور، دیوان خان۔ یِم سٲری لفظ چھِ گژھان اَسہِ سبقَس منٛز استعمال، یِمَن ہُنٛد معنی نیرِ اَسہِ تٔتی۔ سارنٕے جاندارَن چھِ پَنٕنۍ پَنٕنۍ گَرٕ، یعنی کہِ یُس تہِ جاندار یَتھ دُنیاہَس منٛز چھُ، یَتھ کایناتَس منٛز چھُ، تَس چھُ روزنہٕ خٲطرٕ پَنُن پَنُن گَرٕ آسان۔ دۄہَس چھِ تِم اورٕ یور پھیران تہٕ کٲم کار کران۔ یعنی کہِ دۄہَس چھِ پرٛٮ۪تھ کانٛہہ، یِتھ پٲٹھۍ تُہۍ تہِ وٕچھِو، تُہۍ چھِو گژھان ٹاٹھیو بچو، دۄہَس چھِو تُہۍ گژھان سکوٗل، پَتہٕ چھِو تُہۍ ژیٖرۍ واتان پَنُن گَرٕ۔ راتَس چھِ گَرَن منٛز آرام کران۔ یِتھ پٲٹھۍ تُہۍ راتَس چھِو پنٛنیو گَرو مٔنٛزۍ آرام کران، یِتھَے پٲٹھۍ چھِ باقٕے جاندار تہِ دۄہَس کران پنٛنہِ خٲطرٕ، نیران کینٛہہ کھٮ۪نہٕ خٲطرٕ، کینٛہہ أڑۍ نیران زیننہٕ خٲطرٕ، أڑۍ کران بیٚیہِ کانٛہہ کار۔ پَتہٕ چھِ واتان تِم راتَس پنٛنٮ۪ن گَرَن منٛز تہٕ تَتہِ چھِ تِم آرام کران۔ پَنُن گَرٕ چھُ پرٛٮ۪تھ کٲنٛسہِ ٹوٹھ، یعنی کہِ پرٛٮ۪تھ کٲنٛسہِ چھُ آسان پَنُن پَنُن گَرٕ ٹوٹھ۔ یہِ چھُ میون گَرٕ۔ یُس یہِ بۄنہٕ کَنہِ چھُ، یہِ چھُ میون گَرٕ، یہِ چھُ تُہُنٛد گَرٕ۔ یعنی کہِ کٲنٛسے تہِ چھُنہٕ پَنُن گَرٕ کھَران، پرٛٮ۪تھ کٲنٛسہِ چھُ پَنُن گَرٕ خۄش کَران، ٹوٹھ۔ بہٕ چھُس اَتہِ مٔمی تہٕ ڈیڈی جانَس سۭتۍ روزان۔ یہِ بَچہٕ چھُ وَنان، دَپان، بہٕ ہسا چھُس پنٛنِس گَرَس منٛز پنٛنہِ مٔمی سۭتۍ تہٕ پنٛنِس ڈیڈی جانَس سۭتۍ روزان۔ اَسہِ چھُ اَتہِ کِچَن تہِ تہٕ دیوان خان تہِ۔ دَپان، اَسہِ چھِ اَتھ گَرَس منٛز پنٛنِس کِچَن تہٕ بیٚیہِ چھِ دیوان خان۔ دیوان خان چھِ أسۍ تَتھ وَنان، یَتھ منٛز اِنسان آرام، یَتھ منٛز اِنسان بیٚہوان کران چھُ، دربار کران چھُ یا سبق پران چھُ۔ پرنہٕ خٲطرٕ چھُ اکھ کمرٕ تہٕ شۄنٛگنہٕ خٲطرٕ چھِ ژور کمرٕ۔ اَتہِ چھِ اَسہِ اکھ کمرٕ اَتھ مکانَس منٛز، یَتھ منٛز أسۍ پران چھِ، تہٕ شۄنٛگنہٕ خٲطرٕ چھِ اَسہِ بیٚیہِ ژور کمرٕ۔ ٹیلی ویژن، ریڈیو تہٕ پلو چھلنٕچ مِشیٖن تہِ چھِ اَتہِ۔ اکھ چھُ اَتہِ ٹیلی ویژن، بیٚیہِ چھُ اَتہِ ریڈیو، بیٚیہِ چھِ اَسہِ اَتہِ پلو چھلنٕچ مِشیٖن تہِ۔ مےٚ چھُ گَرٕ خۄش کران۔ دَپان، یہِ چھُ وَنان یہِ بَچہٕ، مےٚ ہسا چھُ پَنُن گَرٕ کران خۄش۔ جاناوار چھِ راتَس آلٮ۪ن منٛز روزان۔ دَپان، یِم جاناوار آسان چھِ، وٕڑوٕنۍ جاناوار آسان چھِ، دَپان، یِم چھِ پنٛنیو آلیو مٔنٛزۍ روزان۔ یِم ٲلۍ چھِ یِہٕنٛدۍ گَرٕ۔ یِتھَے پٲٹھۍ چھِ، یِتھ پٲٹھۍ اَسہِ پَنٕنۍ مکان چھِ، سٲنۍ گَرٕ، یِتھَے پٲٹھۍ چھِ یِمَن جاناوارَن تہِ یِم ٲلۍ پَنٕنۍ گَرٕ۔ تِم چھِ تھدٮ۪ن کُلٮ۪ن پٮ۪ٹھ ٲلۍ بناوان۔ دَپان، یِم جاناوار چھِ بناوان کُلٮ۪ن، تھدٮ۪ن کُلٮ۪ن پٮ۪ٹھ، زیٹھٮ۪ن کُلٮ۪ن پٮ۪ٹھ بناوان پن پنٕنۍ گرٕ، پن پنٕنۍ ٲلۍ۔ کینٛہہ جاناوار چھِ دۄسن لرن ہٕنٛدٮ۪ن پشن منٛز تہِ، بجن شلن تل تہِ ٲلۍ بناوان۔ دَپان، کینٛہہ جاناوار چھِ یِم دۄسن منٛز بناوان چھِ پنٕنۍ ٲلۍ، یا بجہِ کنہِ چھِ آسان، تِمو پیٚٹھۍ تہِ یا تِمو تٔلۍ تہِ چھِ بناوان پن پنٕنۍ ٲلۍ، پن پنٕنۍ گرٕ۔ آلٮ۪ن منٛز چھِ یِم ٹھوٗل ترٛاوان۔ دَپان، یِمَن آلٮ۪ن منٛز کیٛاہ چھِ یِم کران؟ یِمَن آلٮ۪ن منٛز چھِ یِم پَنٕنۍ ٹھوٗل ترٛاوان۔ ٹھوٗلو منٛز چھِ نیران بَچہٕ۔ پَتہٕ چھِ تِمو ٹھوٗلو منٛز نیران بَچہٕ۔ جاناوار چھِ بَچَن دِوان آنٛپ۔ پتہٕ چھِ یِم جاناوار یِمَن پنٛنٮ۪ن بچن دِوان اَمپ۔ اَتہِ گوٚو اَمپ استعمال۔ اَمپ گوٚو سُہ یُس جاناوار پنٛنِس بچس پنٛنہِ ژونٛجہِ سۭتۍ پھل غذا آپرایہِ، تَتھ چھِ وَنان أسۍ اَمپ۔ یعنی کہِ غذا آپراوُن پنٛنِس بچس، تَتھ چھِ وَنان أسۍ اَمپ۔ آز گوٚو یُتُے، ٹاٹھیو بچو، صُبحَس پَرو اَمہِ برٛونٛہہ کُن۔